حضرت شیما سعدیہ حلیمہ رضی اللہ تعالیٰ عنہا، حضوٗرن ہٕنٛز دۄدٕ بیٚنہِ۔ حضوٗرن ہُنٛد۔ یہِ چھُ بیان کران، مےٚ ووٚن ماجہِ، ییٚلہِ تہِ بہٕ کُنہِ زَنہِ چھَس گژھان یا ژےٚ سۭتۍ یا مٲلِس سۭتۍ زانٛہہ کٲلِس ژھاوجہِ رَچھنہِ، سانٮ۪ن ژھاوجٮ۪ن چھُنہٕ زانٛہہ یَڈ کھسان کینٛہہ۔ مےٚ آسُن پَنُن بوے، دۄدٕ بوے حضرت محمد صلی اللہ علیہ وسلم سۭتۍ دِوان۔ سُہ اوس لۄکُٹ تِمن دۄہن۔ پیغمبر تہِ ٲسۍ نہٕ تیٖتِس کالس کینٛہہ۔ ہُمو اوس تِہِنٛدۍ کینٛہہ عادات وٕچھمٕتۍ، آزمومُت، یہِ چھُ کیٛاہ الگٕے کیٛاہ تامَتھ اللہ تعالیٰ سُنٛد یہِ ہسا عطا کردہ اکھ نعمت۔ ژٕ آسُن مےٚ بوے دِوان سۭتۍ۔ موج چھِ أمِس شیماہَس وَنان وجہ، دوٚپنَس، ییٚلہِ تہِ مےٚ پَنُن بوے محمد سۭتۍ نیوٗ، سانٮ۪ن ژھاوجٮ۪ن چھُ مِنٹَن منٛز یَڈ کھسان۔ اور پَتہٕ چھُسَن یہِ بوے آسان بہٕ کۄچھِ منٛز رٔٹِتھ۔ بہٕ چھُس آسان أمِس وٕچھان، یہِ چھُ آسان مےٚ وٕچھان۔ لیکن اَتھ درمیانَس منٛز چھِ یِم ژھاوجہِ مےٚ أنٛدۍ أنٛدۍ بیٚہوان، یِم چھِ آسان جبیٖنِ نبوتَس وٕچھان آسان۔ اور مےٚ بوٗز پننیو گوشو اَکہِ دۄہ أکِس ژھاوجہِ ہٕنٛدِ ٲسہٕ، اَسہِ چھِ کائناتَس منٛز خوٗبصوٗرتی وٕچھمٕژ، مگر محمد عربی علیہ الصلوۃ والسلامن ہِش خوٗبصوٗرتی نہٕ۔ ہر اعتبار ٲسۍ حضوٗر علیہ الصلوۃ والسلام خوٗبصوٗرت۔ یہِ اُمت کوٚت وٲژ؟ نوجوانو بدلو پنُن حُلیہِ، بُزرگو بدلو پنُن حُلیہِ، مردو خواتیٖنو بدلو پنٕنۍ شکل و صوٗرت۔ یِمن چھُ ونان، ژےٚ کیٛازِ کٔرٕتھ ہُہ شکل اختیار؟ دپان، یہِ چھُ خوٗبصوٗرت۔ کوئی محمد سے بھی بڑھ کر خوبصورت ہو سکتا ہے؟ تو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، "وللآفاق شمس ولنا شمس"۔ لُکن چھُ اکھ آفتاب، بیٛاکھ چھُ۔ ییٚلہِ بہٕ کُنہِ دۄہ گرٕ ٲسٕس اَژان، ففقدت إبرة، مےٚ رٲو اَکہِ دۄہ سٕژن۔ اتھ حدیثس پٮ۪ٹھ چھُ سندِ اعتبار کلام تہِ، لیکن کتابوں میں یہ روایت موجود ہے۔ بہٕ تھٔچِس یہِ سٕژن ژھانٛڈان ژھانٛڈان۔ اذ طلع علینا رسول اللہ صلی اللہ علیہ وسلم۔ اچانک اوٚن تشریف محمد عربی علیہ الصلوۃ۔ حضوٗرن ہٕنٛدِ جبیٖنِ نبوت اور چہرے نازنیٖنس پٮ۪ٹھ ؤژھ اکھ نوٗرٕچ اکھ لٲمپ اکھ، سۄ پیٚیہِ میٲنِس حُجرے عائشہس، مےٚ آیہِ دوٗرے سٕژن أچھ۔ مےٚ آیہِ۔ ییٚلہِ حضوٗرن ہٕنٛز خوٗبصوٗرتی ییٖژاہ، نوجوان کیٛازِ دَپان کہِ بہٕ بناو خوٗبصوٗرتی منٛز بناو بہٕ آیڈل فلٲنۍ؟ ارے انبیاء کی بات ہے، یِمن انبیاءن ہٕنٛزِ خوٗبصوٗرتی پٮ۪ٹھ اُمتس ناز چھُ، تتھ منٛز چھُ اکھ شخصیت حضرت یوسف علیٰ نبینا علیہ الصلوۃ۔ تِہنٛز خوٗبصوٗرتی چھِ، یہِ چھِ مثال اکھ بنیمٕژ، لیکن کہا جاتا ہے کہ حضرت یوسفس یُس حسن چھُ، وہ نبوت کے اس شجرِ حسن کی ایک شاخ ہے۔ حسنُک مرکز چھُ محمد عربی علیہ الصلوۃ۔